وٕچھِو، کوٗتاہ چھُ اللہ تعالیٰ اَسہِ پٮ۪ٹھ مہربان۔ إن أرحم ما يكون الله بالعبد إذا وضع في حفرته۔ ساروی کھۄتہٕ زیادٕ چھُ رحم کران اللہ تعالیٰ تَمہِ ساتہٕ أمِس بندس، ییٚمہِ ساتہٕ یہِ تھوٚد چھُ یِوان تُلنہٕ، یہِ چھُ یِوان لحدِ منٛز بند کرنہٕ۔ ساروی کھۄتہٕ، إن أرحم ما يكون الله بالعبد، ساروی کھۄتہٕ زیادٕ چھُ اللہ تعالیٰ تَمہِ ساتہٕ رحم کران أمِس بندس، ییٚمہِ ساتہٕ أمِس کفن آو ولنہٕ، یہِ چھُ مقبرس پٮ۪ٹھ نیُن، یہِ چھُ قبرِ منٛز تھاوُن، لحدِ منٛز بند کٔرِتھ۔ امہِ ساتہٕ چھِ اللہ تعالیٰ سٕنٛز رحمت یِوان۔ پنٕنۍ درٛاے، ساروی کھۄتہٕ قریب اوس بوے، مول، اولاد، تِم درٛاے، مستوٗرات چھِ گرس منٛزٕے۔ وۄنۍ کیٛاہ کرِ امہِ ساتہٕ یہِ؟ شکریہ اے قبر تک پہنچانے والو، شکریہ۔ اب اکیلے ہی چلے جائیں گے اس منزل سے ہم۔ کوٗر اکھ گُزرے۔ یہِ چھُنہٕ کٲنٛسہِ ہُنٛد خواب، یہِ چھُ مےٚ پنُن خواب۔ رٮ۪وایتن منٛز چھُ آمُت، اگر مۄردٕ ونہِ نا کانٛہہ کتھ، سۄ چھِ پوٚز آسان۔ تِکیٛازِ سُہ چھُ تمہِ عالمہٕ منٛز یِوان، یُس پٔزیُک عالم چھُ آسان۔ کوٗر اکھ ٲس، سۄ ٲس ہمساے مےٚ، تٔمِس گوٚو انتقال۔ وجوہات کیٛاہ گٔے، تتھ منٛز چھِ واریاہ کتھٕ۔ مےٚ وٕچھ سۄ کینٛہہ دۄہ بعد، کینٛہہ ٹایمہٕ بعد خوابس منٛز۔ سۄ ٲس نیران مسجد پاک کِنٮ۪تھ، سفید اوسُس پلو لٲگِتھ۔ مےٚ دوٚپُس، "ہے، ژٕ کیٛاہ یپٲرۍ کران؟" دوٚپُن، "ژےٚ چھیا پَے؟" مےٚ ووٚنُس، "کیٛاہ؟" دوٚپُن، "تَتہِ نا چھُ یا سہل پال مۄکلٲنی کانٛہہ؟" کیٛاہ؟ "تَتہِ نا چھُ یا سہل پال مۄکلٲنی؟" مگر مےٚ ہا کوٚر اللہ تعالیٰ ہن رحم۔ ییٚمہِ ساتہٕ مےٚ تُہنٛدِس مٲلِس یہِ خواب ووٚن نا، تٔمِس چھُ اوش یپٲرۍ وَسان۔ دوٚپُن، "اچھا، پٔزۍ پٲٹھۍ ووٚن؟"